پیارے بچو السلام علیکم ورحمۃ اللہ وبرکاتہ گوبری أسۍ ٲسۍ پران لداخ پٮ۪ٹھ چیٖرۍ آز چھِ اَسہِ سوال نمبر پٲنٛژِم لاسٹ کوسچن چھِ یہِ اَسہِ آز کَرُن کٔشیٖر نٮ۪بر روزَن وٲلِس پٔتِس کٲنٛسہِ پنٛنِس کٲنٛسہِ کٲشرِس دوستَس رِشتہٕ دارَس ہمسایَس لیٚکھِو کٲشِر پٲٹھۍ چِٹھۍ بیٚیہِ وَنو کٔشیٖرِ نٮ۪بر روزنہٕ وٲلِس پنٛنِس کٲنٛسہِ کٲشرِس دوستَس رِشتہٕ دارَس یا ہمسایَس لیٚکھِو کٲشِر پٲٹھۍ چِٹھۍ جواب بانڈی مال ہنٛدوور 8 مئی 2021 گوٚو آز چھِ 8 مئی 2021 میٛانہِ ٹاٹھِ یار آداب و مین چھُم زِ وارٕ کار آسکھ بہٕ تہِ چھُس خۄش آز کَل چھُ کٔشیٖرِ منٛز موسِم خۄشگوار پرٛٮ۪تھ طرفہٕ چھُ سبزار سالَن تہِ چھِ جوک در جوک یِوان کٔشیٖرِ نٮ۪بر چھُ موسِم سخ گرم تُہۍ أنِو تو جلدی کٔشیٖرِ واپَس تشریٖف أسۍ کَرو کینٛژھن جان صحتَن جایَن ہُنٛد سٲل مےٚ روزِ چانہِ یِنُک اِنتِظار چون ٹوٹھ یار اَتہِ لیٚکھِو پَتہٕ کٲنٛسہِ ہُنٛد ناو گُریو تۄہہِ آسیو کانٛہہ پنٛنِس کلاسَس منٛز آسہِ اَسہِ کانٛہہ مطلب بِلال چھُ یا بیٛاکھ شاہِد چھُ تُہۍ لیٖکھزیو ناو بہٕ لیٚکھو بِلال بِلال گُریو یہِ چھِ وَنان دَپان کٔشیٖرِ نٮ۪بر روزَن وٲلِس پنٛنِس کٲنٛسہِ رِشتہٕ دارَس دوستَس یا ہمسایَس لیٚکھِو کٲشِر پٲٹھۍ چِٹھۍ اَسہِ چھِ آسان پَنُن کانٛہہ یار دوس رِشتہٕ دار کانٛہہ چھِ آسان گوٚمُت مطلب نٮ۪بر تٔمِس لیٚکھو أسۍ چِٹھۍ دَپان آز چھِ 8 مئی کیٛاہ چھِ آز 8 مئی 2021 چھُ آز گُریو میٛانہِ ٹاٹھِ یار لیٚکھ یہِ چھِ لیٚکھان أمِس چِٹھۍ آداب وُمید چھُم زِ وارٕ کار آسکھ دَپان مےٚ ہسا چھُ وُمید ژٕ آسکھ وارٕ کار بہٕ تہِ چھُس خۄش بہٕ تہِ ہسا چھُس خۄش آز کَل چھُ کٔشیٖرِ منٛز موسِم خوشگوار دَپان آز ہسا چھِ کٔشیٖرِ منٛز واریاہ موسِم خوشگوار واریاہ اَصٕل موسِم چھُ پرٛٮ۪تھ طرفہٕ چھُ سبزار یہِ گوٚو تُہۍ چھُو آز تہِ وٕچھان پرٛٮ۪تھ طرفہٕ چھِ سبزار سٲلَن تہِ چھِ جوک در جوک یِوان دَپان لُکھ ہسا چھِ سٲلَن منٛز آز جوک در جوک یِوان پرٛٮ۪تھ طرفہٕ چھِ آز لوٗکھ یِوان ایٚکٕسکرشَن گژھان کٔشیٖر نٮ۪بر چھُ موسِم سخ گرم دَپان کٔشیٖر یِم تُہۍ وٕچھِو پانے اَگرے جوٚم چھِ تَران دِلہِ چھِ تَران پَنجاب کُنہِ جایہِ ہریانہ اَتہِ چھِ واریاہ آسان گرم تہٕ سانے کٔشیٖرِ منٛز چھِ آسان ییٚکیاہ ٹھنٛڈی واریاہ اَصٕل موسِم چھُ واریاہ خوشگوار دَپان یِم کٔشیٖرِ نٮ۪بر چھِ اَتہِ ہسا چھِ واریاہ گرم یہِ چھِ وَنان أمِس تُہۍ أنِو تو جلدی کٔشیٖرِ واپَس تشریٖف دَپان چھِ تُہۍ ییٖتو جلدی پنٛنِس دوستَس وَنان سُہ چھُ نٮ۪بر یہِ چھِ أمِس وَنان تُہۍ أنۍتو پنٛنہِ کٔشیٖرِ جلدی تشریٖف أسۍ تہِ کَرہو کینٛژھن جایَن ہُنٛد صحت مطلب سٲل کَرہو أسۍ تہِ گژھو ایٚکٕسکرشَن یِتھ کٔنۍ أسۍ وَنان چھِ اِنٛگلِش پٲٹھۍ أسۍ گژھو ایٚکٕسکرشَن سٲلَس گژھو کینٛژھن جان جایہِ نِشاط گژھو شالمٲر یِتھَے کٔنۍ درگاہ گژھو یا کیٛاہ چھِ ناو کۄکَر ناگ گژھو ویری ناگ یِتھَے مطلب کُنہِ تہِ جایَن ہیٚکہِ گٔژھِتھ وَنان چھِ أمِس یہِ تہٕ مےٚ روزِ چانہِ یِنُک اِنتِظار بہٕ ہَسا روزِ چانہِ یِنُک اِنتِظار چون ٹوٹھ یار اَتھ نَس لیٖکھزیو تُہۍ گوٚبرِو مِلیو کُنہِ جایہِ بِلال تُہۍ تہِ لیٖکھزیو کٲنٛسہِ ہُنٛد ناو یا شاید چھا بیٚیہِ کانٛہہ یہِ ہیٚکِو تُہۍ پنٛنہِ جایہِ لیٚکھِتھ تہٕ